الحمدللہ، یِمن ہٕنٛدۍ آستان وٕنکٮ۪ن تہِ تابان چھِ۔ یۄس یِمن دُنیاہس منٛزٕے ییٖژاہ مشہوٗریت، شہرت چھِ، اتھ وجہ کیٛاہ چھُ؟ وجہ چھُ اکُے، پننہِ زندگی منٛز چھُنہٕ یِمو پننِس نفسس سۭتۍ سمجھوتہٕ کوٚرمُت۔ یِمو چھُ ہمیشہ اتھ نفسس سۭتۍ تمہِ آیہِ رویہ ورتومُت کہِ یہِ نفس لاگر کوٚرمُت، یہِ نفس کمزور کوٚرمُت۔ اور یِہٕنٛدۍ دۄہ، یِہٕنٛدۍ راتھ کِتھ کٲٹھۍ ٲسۍ یِم گُزاران، تہِ چھُ بیان کران پانے ذاتِ پاکہِ حضرتِ، تتجافى جنوبهم عن المضاجع۔ رب فرماوان، یِم چھِنہٕ پننہِ شانہٕ، یِم چھِنہٕ پنٕنۍ شانہٕ بسترس سۭتۍ رلٲیِتھ آرام ترٛاوان کینٛہہ، بلکہِ چھِ یِم تتجافى جنوبهم عن المضاجع، یِم چھِ پنٕنۍ شانہٕ، پنُن کمر بستر نِش راتس تھاوان علیحدہ، یعنی یِم چھِ راتس آسان بیدار۔ یِہنٛز زندگی ہُنٛد بیدٲری ہُنٛد وقت چھُنہٕ صرف ماہ رمضانٕے یوت کینٛہہ، یِم چھِ بیدار وُہٕرۍ ؤریَس آسان۔ یِم چھِ بیدار وُہٕرۍ ؤریَس آسان۔ وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما والذين يبيتون لربهم سجدا وقياما۔ یِمن پننٮ۪ن بندن متعلق رب فرماوان، یِم عباد الرحمن چھِ، رحمان سٕنٛدۍ بندٕ چھِ، یِہُنٛد زندگی گُزارنُک طریٖقہٕ کران پانے بیان قرآن مقدس اندر ذاتِ پاکہِ حضرتِ۔ یِمن پرہیزگارن ہُنٛد، متقین ہُنٛد، یِہنٛز سیرت اسہِ برونٛٹھ کنہِ ٲس تھاوٕنۍ اور پتہٕ تمی سیرت مطابق ٲس زندگی بسر کرٕنۍ۔ ہم جن کے نام لیوا ہے، چاہے سون شیخ العالم شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ کیازِ چھُنہٕ، چاہے سون رشمول کیازِ چھُنہٕ، ہمیں ان کا نام صرف اس حد تک نہیں لینا ہے یا ان کے عرس اس حد تک نہیں منعقد کرنا ہے۔ اسہِ چھُنہٕ صرف ورسہٕ دۄہٕے یوت رشمول یاد تھاوُن کینٛہہ، اسہِ چھُنہٕ صرف ورسہٕ دۄہٕے یوت علمدار یاد تھاوُن کینٛہہ، بلکہِ یِہنٛز زندگی مبارک چھِ مد نظر تھٲیِتھ وٕچھُن یِمو کمہِ آیہِ چھِ عبادت کٔرمٕژ ذاتِ پاکہِ حضرتِ، یِمو کمہِ آیہِ چھِ زندگی بسر کٔرمٕژ۔ اسہِ چھِ سیرتس کُن تہِ نظر تھاوٕنۍ اور تمی مطابق چھِ زندگی بسر کرنٕچ کوٗشش کرٕنۍ۔ رب فرماوان، وعباد الرحمن الذين يمشون على الأرض هونا وإذا خاطبهم الجاهلون قالوا سلاما۔ یہِ رحمان سٕنٛدۍ بندٕ چھِ تِمے، ییٚمہِ ساتہٕ یِم وتہِ چھِ پکان، یِم چھِ پنُن کلہٕ بۄن کُن تھٲیِتھ پکان، اور ییٚمہِ ساتہٕ یِمن کانٛہہ جٲہِل چھُ سمکھان، تٔمِس چھِ صرف سلامٕے یوت کران۔ والذين يبيتون لربهم سجدا وقياما۔ اگر تُہۍ یِہٕنٛز رٲژ وٕچھِو، اگر تُہۍ یِہٕنٛز رٲژ ہُنٛد قیام وٕچھِو، پرٛژھِو بابا داؤد خاکی رحمت اللہ تعالیٰ علیہ، دٔپِس، چون پیٖر کمہِ آیہِ اوس عبادت کران؟ دپان، میون پیٖر ییٚلہِ ذِکرِ رب اوس کران، ییٚلہِ ذِکرِ ہو اوس کران، ذِکرِ اللہ اوس کران، قسمِ خدا، یِہنٛدِ کمرٕ منٛز اوس دٔدمٕتہِ مازُک مُشُک یِوان۔ بارہا وٕچھ مےٚ، اورٕ چھُ دٔدمٕتہِ مازُک مُشُک یِوان۔ بہٕ گوٚوُس زبردست پریشان، اما میٲنِس پیٖر سٕنٛدِس حُجرے مُبارکس منٛز یہِ دٔدمٕتہِ مازُک مُشُک کتہِ آو؟ بارہا کٔر مےٚ کوٗشش یہِ زاننٕچ۔ اکہِ لٹہِ پرُژھ مےٚ پننِس پیٖرس، حضرت، یہِ دٔدمٕتہِ مازُک مُشُک کتہِ یِوان؟ فرمونس، ییٚلہِ بہٕ ذِکرِ خدا چھُس کران، میٲنہِ کرٛیٚہن مازس چھِ تمہِ آیہِ تژر لگان کہِ میون کرٛیٚہن ماز چھُ تمہِ ذِکرِ سۭتۍ دزان۔ میون دِل جگر چھُ تمہِ ذِکرِ سۭتۍ دزان۔ امہِ کُے مُشُک چھُ نٮ۪بر نیران، سُے چھُکھ ژٕ وٕچھان۔ صلى الله عليك يا رسول الله وسلم.